ہیلو۔ ہیلو۔ کیٛاہ ژٕ ہیٚککھا گرٕ ؤسِتھ؟ تو کتہِ ہٮ۪کَے بہٕ آز گرٕ یِتھ؟ یَتھ ہے لاک ڈاوُن گوٚو سٲرسٕے۔ ییٚتہِ نَے اکھ گٲڑۍ پکان۔ تیٚلہِ کیٛاہ کرو؟ یِم بیٚہو وۄنۍ یِمن دۄہن کُنُے زوٚن، یِم لاک ڈاوُن گژھِ یَلہٕ، تَمے دۄہ کھسہٕ بہٕ گرٕ۔ تہِ چھا پتہ گرِ چھا کینٛہہ ریٖزخا چھا کینٛہہ چھا؟ تتہِ چھُنہٕ کِہیٖنۍ مےٚ باسان۔ نہ، ژےٚ کیٛاہ اوسُتھ اوٚنمُت؟ ژےٚ ٲسِتھ توٚملَس ژور ٹرٛک أنۍمٕتۍ سٹور پٮ۪ٹھ، تِم مۄکلییی۔ تَتہِ آسہِ کینٛہہ نَتہٕ کینٛہہ، نِو بیٚہو خۄدایَس حوالہٕ۔ اَدٕ سا تُل بیٚہہ رۄبَس حوالہٕ، تیٚلہِ ییٚلہِ لاک ڈاوُن مۄکلہِ تیٚلہِ کھٔسۍ زِ گرٕ، ہٕنٛہ؟ نِو بیٚہو خۄدایَس حوالہٕ۔ ہٮ۪ستانو روٗزۍ زِ، یہِ نہٕ اورٕ یورٕ نَژٮ۪کھ زیادٕ، بٮ۪مار گٔژھِکھ۔ رۄبَس حوالہٕ تُل، تُل بیٚہہ رۄبَس حوالہٕ۔ او گوٚبرا، کیٛاہ دٔلیٖل؟ خٲرٕے چھا؟ تُہۍ کیٛازِ چھِو وَدُن ہٮ۪وان؟ اَسہِ حظ ٲسۍ مِمی تہٕ پاپہٕ گٔمٕتۍ کالہٕ شہر۔ یَتھ حظ کوٚرُکھ لاک ڈاوُنُک اعلان، دوٚپُکھ، یُس ییٚتھٮ۪ن چھُ، سُہ بیٚہہِ تٔتتھٕے تہٕ نٮ۪بر نیرِ نہٕ کٕہٕنۍ۔ بیٚیہِ أسۍ ٲسۍ بارٕنۍ زٕ، گرِ کُنی زٔنۍ، أسۍ گٔیے تِمن ژھانٛڈنہِ۔ وۄنۍ بَتہٕ وَتہٕ چھُوا کھیوٚمُت؟ نہ، اَسہِ چھُنہٕ کالہٕ پٮ۪ٹھ کِہیٖنۍ کھیوٚمُت۔ ؤتھِو گوٚبرا، بہٕ اَنمو تۄہہِ گرٕ، بہٕ کھیٛاناوو تۄہہِ بَتہٕ، بہٕ اَنمو تۄہہِ پَنُن گرٕ، بہٕ دِمو تۄہہِ پنٛنِس پاپَس تہٕ مِمِیَس نِش۔ کینٛہہ نہ حظ چھُ پَرواے، ؤتھِو۔ ہاے خۄداے میٛانہِ، کیٛاہ کرو؟ اَسہِ تہِ چھُنہٕ گرس منٛز کِہیٖنۍ، کیٛاہ کھیٛانو کیٛاہ معصوٗم بچہِ۔ وۄنۍ چھُ بہتر یِم فاقے ساوُن۔ وٕچھو وۄنۍ کیٛاہ کرِ خۄداے صٲبن تام۔ بایا، بایا، میٛانہِ مِمی تہٕ پاپہٕ اوٚن پھیران، مےٚ لٔج بۄچھِ۔ کینٛہہ نہ پرواے، اَسے یی انکل جی، سُہ آسہِ رُت انکل جی، اَسے اَنہِ سُہ اورَے کینٛہہ تہٕ بیٚیہِ ییٚلہِ لاک ڈاوُن مۄکلہِ، پتہٕ نِیہِ سُہ گرٕ تہِ اَسہِ۔ انکل جی، انکل جی، ژٕ مہ گژھ سانہِ خٲطرٕ پریشان، اَسہِ لٔج نہٕ بۄچھِ، أسۍ شۄنٛگو دۄنوَے بارٕنۍ۔ بایا، بایا، مےٚ نہ ٲس نیٚنٛدرٕے پٮ۪وان، مےٚ اوس دَپان پاپہٕ رِکاڈ تہٕ بہٕ ٲسٕس شۄنٛگان۔ مہ ہا گوٚبرا ٹٮ۪نشن، بہٕ وَنے ژےٚ رِکاڈ، بہٕ پاوے ژےٚ نیٚنٛدٕر۔ مہ ہا گوٚبرا ٹٮ۪نشن۔ میں گاؤں تم سو جاؤ، میں گاؤں تم سو جاؤ۔ سکھ سپنوں میں کھو جاؤں، میں گاؤں تم سو جاؤ، میں گاؤں تم سو جاؤ۔ مانا آج کی رات ہے لمبی، مانا دن تھا باریک، پر جگ بدلا بدلے گی اک دن تقدیر ہماری۔ اس دن کے خواب سجاؤ، میں گاؤں تم سو جاؤ۔ سکھ سپنوں میں کھو جاؤ۔ تم سو جاؤ، میں گاؤں تم سو جاؤ، میں گاؤں تم سو جاؤ۔ یِم بچے ٲسۍ ییٚتٮ۪ن، یِم کوٚت گٔے؟ یِم کوٚت ژھٕنہ گٔے؟ یِم بچے ٲسۍ ییٚتٮ۪ن۔ بایا، بایا، بہٕ چھَسے کھوژان، أسۍ کر واتو گرٕ؟ وَلَے دِمو قدمہ قدمہ، وٕچھو کر واتو گرٕ۔ ہے جناب، ژےٚ ما وٕچھتھ تِم بچہٕ زٕ یپٲرۍ؟ نفر زٕ ما سا گٔے یپٲرۍ؟ کپٲرۍ حظ؟ یپٲرۍ گٔے زٕ نفر۔ یپٲری گٔیا؟ یپٲری گٔے۔ دیٖبا، ژےٚ کیٛازِ گوٚو رنٛگ چینج؟ مےٚ ہا گوٚو کلس خبر کیٛاہ باسہِ۔ تہٕ دیٖبا جانا کیٛاہ دٔلیٖل؟ دیٖبا جان، دیٖبا، دیٖبا، دیٖبا۔ او دیٖبا، تہٕ میٛانہِ خۄدایا، میٛانہِ بیٚنہِ کیٛاہ گوٚو؟ پاپا، میٛانہِ بیٚنہِ کیٛاہ گوٚو؟ دیٖبا، ژےٚ لَگہِ یہِ بیٚنے ؤنِتھ، ژےٚ کیٛاہ گوٚوُے؟ تہٕ بیٚنے، ژےٚ کیٛاہ گوٚوُے؟ بیٚنے۔ بہٕ اَنَے ترٛیش، لَگے ؤنِس ییٚتھٕے، بہٕ یِمَے جلدی۔ پرٛار۔ دوٚپمَس، سۄ بٔچی، یہِ تہِ چھِ۔ ہے، ہے، دوٚپمَے، یہِ کَتہِ چھِ بیٛاکھ أمِس بوے؟ دوٚپمَس، کوٚت گوٚو؟ بٔچی ییٚتہِ نٕے چھِ، بوے کوٚت گوٚو أمِس؟ دوٚپمَس، یہِ کوٚت ما؟ دیٖبا، اما میٛٲنۍ بیٚنہِ کوٚت گٔے؟ دیٖبا، او دیٖبا، اما میٛٲنۍ بیٚنہِ کوٚت گٔے؟ دیٖبا، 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 تٔمۍ لَگہِ میٛٲنۍ بیٚنہِ ؤنِتھ، ژٕ کوٚتٕے گٔیَکھ؟ دیٖبا، دیٖبا۔ اما میٛٲنۍ بیٚنہِ کوٚت گٔے؟ دیٖبا، دیٖبا، اما میٛٲنۍ بیٚنہِ کوٚت گٔے؟ آ دیٖبا۔